السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس ویٖڈیو کِلپہِ مُتعلِق کَتھ، یُس زَن سوشَل میٖڈیاہَس پٮ۪ٹھ وٕنکیٚنَس واریاہ زیادٕ وایرَل چھِ۔ دوستو، یہِ ویٖڈیو کِلِپ کَتہِ پٮ۪ٹھ چھُ آمُت، تہِ وَنو تۄہہِ بہٕ سورُے یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو وٕچھزیو ضروٗر لاسٹَس تام، بیٚیہِ کٔرۍزیو یہِ ویٖڈیو شِیَر، بیٚیہِ کٔرۍزیو یَتھ ویٖڈیوَس لایِک تہِ۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ نٔے چھِو، چَنل کٔرۍزیو ضروٗر سَبسکرایب۔ دوستو، یُس زَن یہِ ویٖڈیو کِلِپ چھِ، یہِ چھِ اَکہِ سکوٗلٕچ۔ دوستو، یِمَن چھُ اوسمُت اَکھ پروگرام، یَتھ سکوٗلَس ناو چھُ RP school, یُس زَن ریناپورہ اننت ناگَس منٛز چھُ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، یِمو کۭتیٛاہ اَصٕل پٲٹھۍ چھُ یہِ پوٚرمُت۔ دوستو، یہِ بوٗزِتھ چھُ اَکھ اِنسان واریاہ زیادٕ خۄش گژھان۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، بیٚیہِ کٔرۍزیو یَتھ ویٖڈیوَس لایِک، تاکہِ یہِ واتہِ باقیَن لُکَن تام، بیٚیہِ کٔرۍزیو شِیَر تہِ۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ نٔے، چَنل چھِ ضروٗر سَبسکرایب کَرٕنۍ۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھِ تۄہہِ سارنٕے اللہ حافظ۔